اور ماہ رمضان کس رتس اندر ونکس تہ برو کن بہت تہ ذمہ دار بہت تہ خادم یتھ تہ برو کن یہ عرض کران کہ یتھ یہ درسگوہ اس پروجیکٹ یہ زیادہ اہم یہ زیادہ اہمیت قائل تک درسگاہ اندر زیادہ ونکس تنگی گا ات سلسلس اندر چھس بہ ادبن تہ احترام اصحاب خار گزارش کران چاہے یہ مین آواز ان تانت میڈیا کے ذریعہ اس واتن یا تھی یت سن محترم تو معزز یہ سن برادر سن محترم یتھ ونکس اشرف فرما ات بارس اندر درسگاہ ذمہ دار تہ تانت یا درسگاہ ذمہ دار ہند طرف یہ تہ تانت کان تہ میسیج چاہے قلمی طوری یا وائس میسیج یا کن تہ طریقی اور ات بارس اندر بھرپور تعاون کرن درسگاہ کس اکاؤنٹس اندر مسجد ہندس اکاؤنٹس اندر یہ پونسہ جمع کرن تاکہ وقت مقررہ پہ زن مقررہ وقت ات مقرر وقت پہ گھس یہ بھرپور رقم جمع اس ہوں آسانی سان ام درسگاہ کی چھت تعمیر یہ آسان طریقہ اندر یہ کم نکولت اور ات بارس اندر مے کور گی عرض ات بارس اندر لکٹ کھانا رقم اٹھ تو دہ لچھ روپیہ ات یہ درکار درسگاہ کی اخ زہ لچھ روپیہ جمع یا اوتر گو اس روپیہ لچھ ڈوڑ لچھ گو ات بارس اندر جمع مگر ات مزید زیادہ رقم ضرورت لکٹ تن اور ونکس چلان الحمد للہ اور یہ کم وات تیل پائی تکمیلس یل اس پنو چندو اندر خرچیت ات بارس اندر ات بھرپور معاونت کرو اور یہ کت مسلمان ہند خاطر خوش آئند کت کہ سان سان گھر چھت اور یہ سن مستقبل پڑھنا یہ سن بچہ پڑھنا تمہن دینی تعلیم دن تک مرکز تو تک ادارس چھت ور تمہن دقت سامنے پیون کرن یت وندس اندر موسم آس خراب گسن یا موسم آس زیادہ گرم گسن اور تتھ آس تم سلیب تل ہیکن زیادہ کالس بہت کی سن بچ لہذا کرتے سنس غیرتس ونکس سوال مسلمان ہندس غیرتس اس یہ روزن والے ہندس غیرتس سان ماجن بینن کورن سان جوان سان بزرگن ہندس غیرتس سوال اور یہ کم نکھ وال سن دینی ذمہ داری سن بہت ہمسائے درسگاہ بہت ات ستن قرابت بہت ات ستن نزدیکی بہت ات ات مانج ستن وابستگی یہ سن ذمہ داری لہذا کر بہ ات بن احترام گزارش ات بارس اندر کرو تھی بھرپور معاونت اللہ تعالیٰ تھین تہ دن قبول اللہ تعالیٰ تھین سون یہ سمن قبول۔